يحتسب۔ اللہ تبارک و تعالیٰ متقینن ہٕنٛدۍ بے شمار فضائل بیان کران۔ نبی پاک صلی اللہ علیہ وسلم چھُ صحابی دوٚپُن، "اوصنی یا رسول اللہ۔" بخاری، حضرت، مےٚ کٔرۍتو کینٛہہ نصیحت۔ سُہ شخص آو، مےٚ کٔرۍتو، فرموو، "اتق اللہ۔" خداے سُنٛد تقویٰ کر اختیار۔ فإنه جماع لكل خير۔ یِہوٚے تقویٰ کری سٲرسٕے خٲرس جمع۔ یہِ تقویٰ چھُ سورُے خٲر کران کیٛاہ؟ أسۍ چھا خٲر منٛگان؟ خدایا خٲر کر۔ میٲنۍ نبیَن دِژ وعدٕ، دوٚپُن، یُس متقی بنہِ، سورُے خٲر گژھِ أمۍ سٕے نِش جمع۔ امہِ علاوٕ چھِ بے شمار اَمِکۍ مراتب، فضائل، برکات تقوہٕکۍ۔ مگر یہِ کَمہِ سۭتۍ رۄب دَپان؟ دَپان، بہٕ چھُس یژھان تُہۍ گٔژھِو بَنٕنۍ۔ ییٚلہِ متقی بٔنِو، یِم مےٚ نِش انعامات، احسانات، کرامات، وقار، بزرگی، تھزر، بجر، یہِ کرٕ ہا بہٕ تۄہہِ عطا۔ والعاقبة للمتقين۔ بوٚڑ چیٖز چھُ مومنس، یہِ گژھِ گژھُن آزاد از نارِ جہنم، أمِس گژھِ میلُن ٹھِکانہٕ جنت۔ خدایا کر تہٕ یتھ جماعتس۔ لا الہ الا اللہ۔ ونعوذ بک۔ یہِ ما چھِ لۄکٕٹ کتھ، یہِ چھِ أسۍ خدایہِ سۭتۍ کتھ کران۔ تَوَے گژھِ آسُن تسبیح وِزِ پنُن دل روح حٲضِر کٔمِس کُن؟ خدایس۔ ایسا نہیں کہ أسۍ لاگو تسبیح پرٕنۍ، ہُم چھِ آز پٔکۍ جوان دِوان اکھ أکِس دھکہٕ، اکھ أکِس گِنٛدان۔ نہیں، یہِ چھُ آلو کٔمِس؟ یہِ چھِ کتھ کٔمِس سۭتۍ؟ یہِ چھِ منٛگان کٔمِس سۭتۍ؟ امہِ ساتہٕ کوتاہ ہوش و حواس سان گژھِ آسُن مومن۔ لا الہ الا اللہ ونستغفر اللہ۔ تلہ بڑِ ؤنِو، ونسألک۔ أسۍ چھِ ژےٚ منٛگان۔ الجنۃ، کیٛاہ چھِ منٛگان؟ ونعوذ بک۔ بیٚیہِ چھِ ژےٚ پناہ منٛگان کمہِ نِش؟ جہنم کہِ۔ آہا، مومن گوٚو کامیاب، ییٚلہِ یہِ بچو کمہِ نِش؟ جہنم نِش۔ أمۍ سُنٛد ٹھِکانہٕ کیٛاہ بنیو؟ یہِ تہِ چھُس کمہِ سۭتۍ میلان؟ والعاقبۃ للمتقین۔ رۄب دپان، آخرتُک رُت انجام چھُ تُہنٛدِ خٲطرٕ تقویٰ۔ متقین۔ گویا روزن ہُنٛد مین فلسفہٕ چھُ وۄنۍ رب العالمین دپان، بہٕ چھُس یژھان میٲنۍ بندٕ گژھن بنٕنۍ۔ شاباش۔ ہدی للمتقین۔ دپان قرآن منٛز تہِ میلہِ ہدایت تِمنٕے یِم پرہیزگار۔ واہ واہ۔ قرآن چھُنہٕ یِتھے پٲٹھۍ نُسخے یوت پرُن کینٛہہ۔ یہِ چھُ ہدایت، یہِ چھُ وتہ ہاوُن، مگر دپان یہِ میلہِ تِمن یِم پرہیزگار۔ بلا تشبیہ، امام غزالی رحمۃ اللہ علیہ فرماوان، دپان، یہِ گٔے تِژھٕے مثالہ، اگر کٲنٛسہِ ڈاکٹرن دیُت نُسخہٕ لیکھِتھ، یہِ دوا کر سا استعمال، أمۍ اوٚن نہٕ دوا، یہِ کوٚرُن نہٕ استعمال، أمۍ لوگ یِہوٚے نُسخہٕ پرُن۔ دۄہ راتھ چھُ یہِ پران نُسخہٕ، ڈاکٹرن دیُتمُت یہِ دوا، یہِ دوا، یہِ دوا، یہِ دوا، أمِس میلیا فٲیدٕ؟ أمِس چھا نُسخہٕ پرُن کِنہٕ نُسخہٕ اپناوُن؟ امام غزالی دپان، یہِ نُسخہٕ دیُتُے خدایَن۔ قرآن مجید کٔمۍ سُنٛد نُسخہٕ چھُے؟ بڑِ ؤنِو، یہِ کٔمۍ سوزُے؟ یہِ چھا پرنُے ہوت کِنہٕ یہِ چھُ عملاوُن؟ ییٚلہِ عملایکھ، رۄب چھُے دپان، ہدی للمتقین۔ یہِ قرآن مجید چھُ دِوان تِمنٕے ہدایت، تِمنٕے انوار، تِمنٕے برکات، تِمنٕے فیوضات، یِم امہِ کٮ۪ن احکاماتن پٮ۪ٹھ عمل۔ متقی بنیو تہٕ تقویٰ وٲلِس گژھن آسٕنۍ کینٛہہ صفت، یِم خدایَن کٔرۍ أتھۍ آیتس منٛز بیان۔ دوٚپُن، الذین یؤمنون بالغیب۔ متقی چھِ تِم، یِم غٲبس پٮ۪ٹھ پژھ چھِ۔ یِہُنٛد ایمان چھُنہٕ متزلزل آسان۔ یِم چھِ بِن دیکھے مانان کٔمِس؟ خدایس۔ بِن دیکھے مانان آخرتس۔ بِن دیکھے مانان جنتس تہٕ جہنمس۔ یہِ بوٗزِو، یہِ چھُ خاص نۄقطہٕ وٕنکیٚس، کیٛازِ وٕنکیٚس چھِ اتھ عقیدس تہِ بڑٕ خطرناک حملہٕ سپدان۔ کیٛازِ أسۍ چھِ تتھ فتنہٕ کِس دورس منٛز وٕنکیٚس گُزران، یتھ منٛز یہِ حضوٗرو فرموو، روٗدٕکۍ پٲٹھۍ وسن فتنہٕ تُہنٛدٮ۪ن گرن منٛز۔ روٗدٕ قطرٕکۍ پٲٹھۍ وسان چھِ، یِتھے پٲٹھۍ وسن فتنہٕ۔ لہذا اتھ زمانس منٛز ایمان بچاوُن چھُ واریاہ دشوار۔ میٲنۍ نبیَن فرموو، علیکم بسنتی و سنت خلفاء الراشدین المہدی۔ ییٚلہِ فتنن ہُنٛد دور شروع گژھِ، اکھ رٔٹۍزیو میون سنت مضبوٗطی سان، بیٚیہِ میانٮ۪ن خلفاء راشدینن ہُنٛد سنت۔ خاص خیال، ہاں؟ ژور یارن ہُنٛد رشتہٕ ژٔٹۍزیو نہٕ، یہِ تھٲیزیو برقرار۔ یِہوٚے چھو بچنٕچ وتھ۔ الحمدللہ رب العالمین، اہل السنہ والجماعت چھُ أتھۍ وتہِ پٮ۪ٹھ قٲیِم دٲیِم۔ ایمان کتھ انُن؟ غٲبس۔